السلام علیکم۔ گرِ ٲسۍ کینٛہہ ہوٚکھۍ رازما پتٕلۍ، یِم أسۍ رٮ۪تہٕ کالس ٲسۍ تھٲمٕتۍ ہۄکھنٲیِتھ۔ یِمن رازما پتلٮ۪ن سۭتۍ ترٛایہِ اَسہِ وۄزجہِ رازما تہٕ بنووُس مزٕدار سیُن۔ یہِ رازما پتلٮ۪ن ہُنٛد ہوٚکھٕ سیُن اوس یِوان پتہٕ وتہٕ پٮ۪ٹھے بناونہٕ، تہٕ از بناوٕ بہٕ یہِ سیُن پریشر کُکرس منٛز تہٕ تھاوون انگیٖٹھۍ پٮ۪ٹھ۔ واریاہ مزٕدار، پٔکِو کرو شروٗع۔ رٮ۪تہٕ کٲلِس منٛزٕے چھِ تھاوان میٲنۍ موج سبٕز سیُن ہۄکھنٲیِتھ کٔرِتھ پتہٕ پھُٹجن منٛز، تہٕ پتہٕ چھِ أسۍ یہِ سیُن ونٛدس منٛز استعمال کران۔ أزیُک سیُن چھُ رازما پتٕلۍ۔ أسۍ چھِ پُلوامِکۍ یَتھ رازما پتٕلۍ وَنان۔ تُہنٛدِس علاقس منٛز کیٛاہ چھِ یِمن یہِ وننہٕ یِوان، تُہۍ ہیٚکِو کمنٹ سیکشنس منٛز لیکھِتھ۔ بیٚیہِ چھِ مےٚ یہِ رازما کَوٕلۍ نِمٕژ، یِم چھِ وۄزجہِ گرٕ کُلی رازما۔ وۄزجہِ رازما آسہٕ اَسہِ نِمژٕ اکھ کَوٕلۍ، یِم آسہٕ اَسہِ کالے تھامژٕ تَرس ترٛٲیِتھ، تہٕ وۄنۍ چھِ یِم ہُنیمژٕ، تہٕ یِمنٕے بناوو أسۍ أزیُک سیُن۔ مےٚ نیوٗ یہِ بوٚڑ ہیوٗ پٔتلہٕ، اَتھ منٛز اوس مےٚ نیوٗمُت توٚت رَسُر ہیوٗ آب، تہٕ أتھۍ منٛز ترٛٲے مےٚ یِم رازما پتٕلۍ۔ تہٕ رازما پتٕلۍ ٲسۍ مےٚ گۄڈٕنٮ۪تھ تھٲمٕتۍ اَصٕل پٲٹھۍ ژٲرِتھ کٔرِتھ، تہٕ یَتھ تٔتِس رَسٕر ہِنٛدِس آبَس منٛز ترٛٲیِتھ چھِ اَسہِ وۄنۍ تھاوُن یہِ پٔتلہٕ گیسَس پٮ۪ٹھ، تہٕ اَنو أسۍ وۄنۍ گرٛٮ۪کھ۔ یَتھ چھُ اَسہِ ییٚتھۍ آبَس منٛزٕے پھٕکَر دیُن۔ أسۍ ہٮ۪کو یَتھ نوٗنہٕ پیوٗنٛتاہ اوٚڑ تہِ ترٛٲیِتھ، ییٚمہِ سۭتۍ اَتھ یہِ أنٛدرٕ شیٚہلُن تہِ نٮ۪بَر نیرِ۔ تہٕ اَصٕل پٲٹھۍ دِمو أسۍ یِمَن ییٚتھۍ آبَس منٛزٕے پھٕکَر۔ یِم ہُنَن وۄنۍ یِم رازما پَتٕلۍ، تہٕ اَمہِ پَتہٕ کَڑو أسۍ یِم نٮ۪بَر چھانہِ منٛز تہٕ چھَلہوکھ اَصٕل پٲٹھۍ۔ آبہٕ گرٛایہِ زٕ ژور کٔڑِتھ تھاوو أسۍ یہِ سایڈَس کُن، تہٕ یہِ چھُ وۄنۍ تیار۔ أسۍ لاگو وۄنۍ سیُن بَناوُن۔ یَپٲرۍ چھِ اَسہِ رازما تہِ تیار، تہٕ گیسَس پٮ۪ٹھ تھوٚو مےٚ پریشر کُکرُک بانہٕ، تہٕ اَتھ منٛز ترٛٲے مےٚ تِلہٕ کرٛیٚنٛڈۍ ترٛےٚ۔ یہِ چھُس بہٕ ییٚتٮ۪ن پھل تیٖل استعمال کران، یہِ چھُ صاف پیور پھل تیٖل۔ ییٖتِس کالَس تیٖل گرم گژھِ، تیٖتِس کالَس تھاوو أسۍ یِم لۄکٕٹۍ گنٛڈٕ زٕ نِکرٲیِتھ۔ تہٕ تیٖل یُتھُے گرم گژھِ، تیُتھُے ترٛاوٕ بہٕ اَتھ منٛز یہِ نیُک نیُک کٔرِتھ گنٛڈٕ۔ گنٛڈَس کوٚر مےٚ واریاہ نیُک نیُک، یہِ ترٛوو مےٚ تِلَس منٛزٕے۔ تہٕ بیٚیہِ ترٛاوہوس یہِ رُہُن تہٕ أدرَکھ پیسٹ۔ مےٚ رُہُن تہٕ أدرَکھ دوٚگمُت نیامہِ منٛز، اَتھ بَنوو مےٚ یہِ پیسٹ تہٕ یہِ ترٛٲے مےٚ اَتھ منٛز 3 چمچہٕ۔ اَمہِ پَتہٕ لاگو أسۍ یِم تَلٕنۍ ییٚتھۍ تِلَس منٛزٕے۔ پوٗرٕ پٲٹھۍ تٔلِتھ گژھِ یہِ لایٹ براوُن ہیوٗ گژھُن۔ زیادٕ زالہون نہٕ یہِ گنٛڈٕ تہٕ رُہُن کینٛہہ، بس لایٹ براوُن ہیوٗ یُتھُے گژھِ، تیُتھُے ترٛاوو أسۍ یَتھ منٛز یِم رازما پَتٕلۍ، یِمن اَسہِ گۄڈٕنیتھٕے پھٕکَر تھایو دِتھ۔ یِم رازما پَتٕلۍ چھِ یِوان رَننہٕ خۄشِک خۄشِک تہِ، تہٕ بیٚیہِ چھُس یِوان رَس تہِ کرنہٕ۔ تہٕ أزیُک سیُن بَناوو أسۍ رَسہٕ دار، کیازِ اَتھ منٛز چھِ اَسہِ ترٛاونہِ رازما تہِ۔ یِم رازما پَتٕلۍ یَتھ منٛز ترٛٲیِتھ دِمو أسۍ وۄنۍ یَتھ پھیُر پھیُر۔ اَسہِ چھِ وۄنۍ یَتھ تٔلِنۍ دِنۍ ییٚتھۍ گنٛڈَس تہٕ بیٚیہِ رُہنَس سۭتی۔ یہِ گژھِ پوٗرٕ پٲٹھۍ وۄنۍ لایٹ براوُن گژھٕنۍ، پوٗرٕ پٲٹھۍ تَلنہٕ یُن۔ اگرے تُہۍ یِتھَے کٔنۍ یِم تٔلِو، پَتہٕ کٔرِو الگ پٲٹھۍ ٹماٹر تیار، پَتہٕ ترٛٲیِو ییٚتھۍ سۭتی تہٕ خۄشِک خۄشِک تھٲیِو، واریاہ مَزٕدار چھُ سیُن تیار گژھان۔ تہٕ اَصٕل پٲٹھۍ یَتھ تٔلِنۍ دِتھ چھُ وۄنۍ یہِ تیار۔ یَتھ دِمو أسۍ بیٚیہِ پھیُر پھیُر۔ تہٕ وۄنۍ چھِ اَسہِ یَتھ ترٛاوٕنۍ مصالہٕ۔ مصالہٕ چھِ مےٚ گۄڈٕنیتھٕے تھٲمٕتۍ پلیٹس پٮ۪ٹھ۔ مےٚ چھِ تھٲمٕتۍ یِم لیٚدرِ چمچہٕ 1.5، بیٚیہِ چھِ یہِ بٲدیان پاوڈر چمچہٕ 1، بیٚیہِ چھِ یہِ نوٗنہٕ چمچہٕ پاوڈر 1 2، بیٚیہِ چھِ یہِ وۄزٕلۍ مرژٕوانٛگن پاوڈر چمچہٕ 2 3، بیٚیہِ چھِ یہِ دانہِ وَل پاوڈر چمچہٕ۔ یہِ سورُے مصالہٕ ترٛاوٕ بہٕ ییٚتھۍ پریشر کُکر کِس بانس منٛز، تہٕ بیٚیہِ ترٛاوہوس یِم سبٕز ٲلہٕ 2 3، بیٚیہِ بٕڈٕ ٲلہٕ 1 2۔ تہٕ لاگو أسۍ یہِ بیٚیہِ پانہٕ ؤنۍ رلاوُن۔ اَتھٕ سۭتی دِمو أسۍ یَتھ پھیُر پھیُر، یُتھ یہِ سورُے مصالہٕ یِمن رازما پتلٮ۪ن سۭتۍ رلہِ۔ تَلہٕ چھُ مےٚ گیس تھوٚومُت لوٚتُے، تہٕ چھُ اَسہِ یَتھ پھیُر پھیُر دیُن، یُتھ یہِ ترٛوٚش ترٛوٚش گژھِ۔ اَمہِ پَتہٕ ترٛاوو أسۍ یَتھ آب۔ آب ترٛاوو ہَنا زیادَے پَہَم یَتھ۔ اَسہِ چھُ یہِ سیُن رَسہٕ دار بَناوُن، تَوَے ترٛاوو أسۍ آب یَتھ زیادَے پَہَم۔ یَتھ ترٛٲے مےٚ 3 لیٖٹر یِم آب، تُہۍ ہیٚکِو اَتھ کَم زیادٕ پنٛنہِ حِساب ترٛٲیِتھ۔ تہٕ اَمہِ پَتہٕ ترٛاوو أسۍ یَتھ یِم رازما تہِ اوٗرۍ۔ ییٚتٮ۪ن ترٛاوو أسۍ یِم ہوٚکھۍ مرژٕوانٛگن تہِ یَتھ زٕ ژور، تہٕ لاگو أسۍ یہِ رلاوُن پانہٕ ؤنۍ۔ تَلہٕ تھاوو أسۍ گۄڈٕنیتھ وۄنۍ گیس فُل، تہٕ پرٛارو أسۍ یوٗت کال وۄنۍ یَتھ گرٛٮ۪کھ یِیہِ۔ تہٕ یُتھُے یَتھ گرٛٮ۪کھ یِیہِ، پٮ۪ٹھٕ تھاوہوس وۄنۍ ڈَکھنہٕ تہٕ کَرہوس یہِ ڈَکھَن بنٛد۔ تہٕ نیرو أسۍ وۄنۍ نٮ۪بر۔ نیٚبرٕ کَنۍ چھِ مےٚ تھٲومٕژ اِنگیٖٹھ زٲلِتھ، تہٕ یِمنٕے تٮ۪نٛگلَن پٮ۪ٹھ تھاوہون أسۍ یہِ پریشر کُکرُک بانہٕ، تہٕ گژھِ وۄنۍ یہِ یِمنٕے تٮ۪نٛگلَن پٮ۪ٹھ تیار۔ تہٕ یَتھ لَگہِ اوٚڑ گنٹہٕ کھنٛڈ وۄنۍ تیار گژھنَس، یوٗت کال یِم رازما یَتھ تہٕ بیٚیہِ یِم رازما پَتٕلۍ پوٗرٕ سٮ۪نَن۔ تہٕ وٕچھِو حظ، یَتھ چھِ سیٖٹی تہِ نیران۔ ییٖتِس کالَس یہِ تیار گژھِ، تیٖتِس کالَس ہٮ۪کو أسۍ باقٕے کٲم تہِ کٔرِتھ۔ تُہۍ وٕچھان چھِو، آنٛگنَس منٛز چھِ واریاہ کامہِ آز۔ آز چھِ تاپہٕ ہن تہِ جان۔ ییٚتٮ۪ن چھُ میانہِ ماجہِ تھوٚومُت یَتھ آنٛگنہٕ کِس بیڈَس پٮ۪ٹھ یہِ مومجام۔ اَتھ چھُ أمۍ تَلہٕ ہاکہٕ بیول وومُت، یُس أسۍ پَگاہ مارچَس منٛز چھِ کھٮ۪وان۔ یہِ پیوٕ ہاکھ یَتھ وَنان چھِ أسۍ۔ تہٕ یَپٲرۍ چھُن رُہُن تہِ کوٚرمُت یَتھ بیڈَس، تہٕ یہِ تہِ چھُ تیار گژھان۔ یہِ چھِ أسۍ پَتہٕ برٛونٛہہ کُن تیار گٔژھِتھ کَڑان تہٕ پَتہٕ پوٗرٕ ؤریَس کھٮ۪وان۔ تہٕ سیُن تہِ چھُ سون تیار گژھان، شامُک ٹایم ووت۔ تو وٕنکیٚس چھُ بَتہٕ ٹایم۔ تہٕ تیار چھُ سون یہِ أزیُک سیُن خاص۔ وٕچھِو حظ، اَتھ چھِ رَس قطرٕ ہن تہِ، تہٕ یِم رازما پَتٕلۍ تہٕ بیٚیہِ یِم رازما تہِ چھِ سیٚنیمژٕ، رَس قطرٕ ہن تہِ چھَس موٚٹ موٚٹ۔ تہٕ کھٮ۪مو أسۍ یہِ گرما گرم تٔتِس تٔتِس بَتَس سۭتۍ۔ تہٕ وۄمید چھِ زِ تۄہہِ تہِ آسِوٕ یہِ أزیُک خاص سیُن پسنٛد آمُت۔ تو تُہۍ ٲسۍزیو لیکھان کمنٹ سیکشنس منٛز کتہِ پٮ۪ٹھ چھِو وٕچھان تُہۍ یِم سٲنۍ ویٖڈیوز تہٕ کِتھ چھِو باسان تۄہہِ یِم سانہِ ریسپیٖز۔ انشاءاللہ سمکھو أسۍ بیٚیہِ جلدی۔ تُہۍ تھٲیزیو پنُن خیال، بِہِو رۄبس حوالہٕ۔